بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. حم. تنزيل الكتاب من الله العزيز العليم. غافر الذنب وقابل التوب شديد العقاب ذي الطول لا إله إلا هو إليه المصير. صدق الله العلي العظيم. اللهم صل على محمد. مومنین کرام، آز چھُ روزِ عرفہ، اکھ عظیٖم دۄہ، یتھ ناو پیوٚو یوم اللہ، یعنی خداے سُنٛد دۄہ۔ یِم حجس گژھان چھِ، یِمن خداوند تبارک و تعالیٰ توفیق دِوان چھُ کہِ تِم گژھن خداے سُنٛد گرٕ، یِتھ کٔنۍ أزِکۍ حٲج یِمن راتھ عرفہٕ اوس، تِم ہٮ۪کن اصل پٲٹھۍ یہِ سمجھِتھ کہِ روزِ عرفہ کوٗتاہ عظیٖم دۄہ چھُ۔ تہٕ یُس یہِ روزِ عرفہ چھُ، یعنی سُہ دۄہ ییٚمہِ دۄہ شناخت حٲصِل گژھان چھِ۔ عرفات سۄ جاے ییٚتنَس اِنسان پرزٕناوان چھُ۔ رِوایتَن منٛز چھُ یِتھ کٔنۍ کہِ از قولِ امام صادق علیہ السلام کہِ حضرت آدم علیہ السلام تہٕ حضرت حوا علیہ السلام ییٚلہِ تِم زٔمیٖنہِ پٮ۪ٹھ آے، عرفات ہسا چھِ سۄ جاے ییٚتنَس تِمو اکھ أکِس پرزٕنٲے تِمو، یعنی ییٚتنَس تِمن شناخت گٔے کہِ أسۍ کم، اکھ أکِس پرزٕنٲے۔ عرفات چھِ سۄ جاے ییٚتنَس حضرت ابراہیم علیہ السلامس جبرائیل آو، پتہٕ ہوونس حج کرُن کیٛاہ گوٚو۔ یہِ چھُ 9 ذی الحج گژھان۔ 9 ذی الحج چھُ خداوند تبارک و تعالیٰ بقول پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ ہسا چھُ ایام اللہو منٛز، یعنی خداے سٕنٛدیو دۄہو منٛز، ییٚمہِ دۄہ چھُ اکھ عظیٖم چیٖز گوٚمُت، گژھان تہِ چھُ تہٕ روزِ تہِ گژھان۔ لذا چھِ اتھ نِشٲنی اکھ خداین تھٲومٕژ۔ گژھان کیٛاہ چھُ؟ لُکھ چھِ سمان ییٚمہِ دۄہ عرفاتس منٛز خداے سٕنٛدِس حضوٗرس منٛز۔ پتہٕ چھِ آہ زٲری کران، دعا کران، گِریہِ کران در بارگاہ حضرت حق۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، روزِ عرفہ ہسا چھُ مصداق ایام اللہن، یتھ دۄہس منٛز ہسا چھِ گۄنہن ہٕنٛدِ معافی، یعنی غفرانِ گۄناہ یِم اسہِ کٔرمٕتۍ چھِ، خداین چھِ آز یلہٕ ترٲومٕتۍ دروازٕ کہِ گۄناہ گار یِن، تِم کرن توبہٕ تہٕ خدا بخش۔ یہِ چھُ آز سُہ دۄہ، یعنی اگر گۄناہ گار حقیٖقی معنان منٛز آز خداے سٕنٛدِ بارگاہہِ منٛز تضرع زٲری کرِ، اگر تٔمۍ سٕنٛدۍ گۄناہ تیٖتیٛاہ آسن، ییٖژاہ یتھ دُنیاہس منٛز سیٚکہِ دانہٕ چھِ، خۄدا رٹہِ نہٕ پتھ اتھٕ، بلکہِ بخشس۔ امام صادق علیہ السلام فرماوان، ییٚمِس نہٕ شبِ قدرس منٛز بخشنہٕ آو، تٔمِس خٲطرٕ چھُ اکھ موقعہٕ، سُہ چھُ روزِ عرفہ۔ روزِ عرفہ چھُ خۄدایہِ ساسن ساسن منٛز بخشان، بلکہِ ملین ہا ملین ہا چھُ بخشان۔ خۄداے سٕنٛز رحمت چھِ از دۄہس منٛز وسیع۔ ژھانٛڈان چھُ تِمن یِمن شناخت میٲنۍ چھےٚ۔ تُہۍ یِیِو، مےٚ مٔنٛگِو۔ از چھنہٕ کٕہٕنۍ رُکاوٹ بندس تہٕ خۄدایس منٛز۔ از چھنہٕ کٕہٕنۍ رُکاوٹ۔ یہِ روزِ عرفہ چھُ عظیٖم، عظیٖم دۄہ، خصوٗصاً اسہِ گۄناہ گارن خٲطرٕ۔ اسہِ چھُنہٕ نصیٖب کوٚر نہٕ خۄدایَن اسہِ حجس گژھنُک، اسہِ چھُنہٕ توفیٖق خۄدایَن دیُتمُت أسۍ بیٚہمو خانہ کعبس منٛز، أسۍ بیٚہمو عرفاتس منٛز، ییٚتنس لچھِ بٔدۍ خۄدایہِ سٕنٛدۍ خاص بندٕ، خاص مہمان اتھٕ تُلِتھ خۄدایس منٛگن۔ أسۍ چھِ دوٗر۔ خۄدا ونان، وۄنۍ اگر نہٕ تُہۍ عرفات آیِو، پننٮ۪ن پننٮ۪ن جاین کٔرِو استغفار۔ یتھ دۄہس چھِ فضیلت باقیو دۄہو نِش۔ خۄدایَن چھُ رحمت پنٕنۍ وسیع کٔرمٕژ، مغفرت پنٕنۍ وسیع کٔرمٕژ۔ فقط چھِ ضروٗرت یہِ کہِ کُس تُلہِ اتھٕ، پتہٕ ونہِ الٰہی العفو۔ پروردگار، اکھ گۄناہ گار چھُ آمُت چانہِ بارگاہہِ منٛز گۄنہُک بار ہٮ۪تھ۔ چون صدا چھُم کنن گوٚمُت، مےٚ چھُ بوٗزمُت ژٕ چھُکھ ژھانٛڈان از گۄناہ گارن۔ بہٕ چھُس آمُت امہِ اُمیدٕ سان کہِ پروردگارا، مےٚ بخشکھ از۔ خۄداے چھُ ملٲیکن دپان، تُہۍ چھِو وٕچھان، نظر چھِو کران زٔمیٖن کُن، اکھ گوٚو عرفات، بیٚیہِ وٕچھِو تُہۍ دُنیہکٮ۪ن مُختٔلِف جاین منٛز روزِ عرفہ چھِ لُکھ گٔمٕتۍ جمع۔ یِمو چھُ کار ترٛوومُت، یِمو چھُ بار ترٛوومُت، یِمو چھُ آرام ترٛوومُت، یِمن ٲسۍ مُختٔلِف قٕسمٕکۍ مُشکِلات، تِم چھِکھ ترٛٲومٕتۍ۔ تِم جمع چھِ گٔمٕتۍ أکِس جایہِ، ژھانٛڈان کٔمِس چھِ؟ مےٚ، پننِس پروردگارس۔ یِم چھِ منٛگان پننٮ۪ن گۄنہن ہُنٛد غفران۔ مےٚ چھُ پننہِ ذاتُک قسم، تھوٚد وۄتھن نہٕ ییٖتِس کالس نہٕ تمام گۄناہ بخشن۔ خۄدا کٔرِن اسہِ تہِ یِمنٕے منٛز شٲمِل۔ یہِ دۄہ یُس چھُ، امام صادق علیہ السلام فرماوان، یہِ چھُ دۄہ دُعان ہُنٛد، دُعان ہُنٛد دۄہ۔ یہِ چھُ دۄہ خۄدایس منٛگنُک۔ یہِ چھُ دۄہ حقیٖقی بندٕ بننُک۔ امام صادق فرماوان کہِ اگر کانٛہہ یژھان آسہِ روزِ عرفہ دُعا کرُن خۄداے سٕنٛدِ بارگاہہِ منٛز، قبل از یِن کہِ سُہ گژھِ اور دُعا کرنہِ، سُہ گژھِ آسمانس تلہٕ کنہِ زٕ رکعت نماز پرُن۔ زٕ رکعت نماز پٔرِتھ گژھِ خۄدایس کرُن حقیٖقی توبہٕ۔ خۄدا بخشہِ تٔمِس سٲری گۄناہ۔ یا اعمالِ روزِ عرفن منٛز چھُ زٕ رکعت نماز پٔرِو، قبل از دعایہِ عرفہٕ پٔرِو، زٕ رکعت نماز پٔرِو، تتھ منٛز پٔرِو سورہ حمد، سورہ توحید۔ دوٚیمہِ رکعتس منٛز پٔرِو سورہ حمد، بیٚیہِ پٔرِو سورہ کافرون۔ یِم زٕ رکعت پٔرِو، خۄداے سٕنٛدِس بارگاہس منٛز مٔنٛگِو پننٮ۪ن گۄنہن عفو۔ تھوٚد ؤتھِو نہٕ ییٖتِس کالس نہٕ خۄدایَن سٲری گۄناہ آسنو بخشمٕتۍ۔ یہِ چھُ آزٕ دۄہ۔ خۄدا بہتر زانان، نٔو عرفہٕ یِیا سانہِ زندگی منٛز کِنہٕ نہ، کِنہٕ نہ۔ یہِ چھُ آزٕ یتھ دۄہس فضیلت۔ تہٕ یِم خاص بندٕ خۄداے سٕنٛدۍ چھِ، تِم چھِنہٕ یِم گٲنٛٹہٕ ضایع کران کینٛہہ۔ یِم چھِ واریاہ کم۔ شبِ عرفہ چھِ پنٕنۍ اعمال، روزِ عرفہ چھِ پنٕنۍ اعمال، تہٕ خصوٗصی عمل یۄس یتھ منٛز چھِ، سُہ چھُ دُعا۔ روزٕ درٕنۍ چھِ مستحب۔ اکھ عمل چھُ روزِ عرفہ، روزٕ گٔژھِو درٕنۍ۔ تِمن روزن چھُ واریاہ ثواب۔ مگر سۭتی چھِ ونان، اگر یہِ روزٕ تُہنٛز مانع بنے تُہُنٛد دُعا کرنس، روزٕ دٔرزیو نہٕ یا کٔرزیو افطار۔ کیازِ دعایہِ عرفہ ییٚلہِ أسۍ پران چھِ، سُہ چھِ أسۍ پران نمازِ دِگرٕ پتہٕ، پیشن دِگر پٔرِتھ۔ وۄنۍ یُس صبح پٮ۪ٹھٕ روزدر روٗد، پیشن دِگر ییٚلہِ ووت، یہِ چھُ بِچارٕ ضعیٖف گوٚمُت، أمِس چھُ دُعا پرُن، أمِس چھَنہٕ دُعا پرنس سُم ہٮ۪کتھ، أمِس چھِ ونان، ژٕ کر افطار، ژٕ ژھٔٹراو روزٕ۔ کیازِ؟ دُعا چھُ اہم روزو کھۄتہٕ۔ ساروی کھۄتہٕ بٔڑ عمل دُعا کرُن۔ وۄنۍ چھِ أڑۍ انان بہانہٕ، نہ حظ، اسہِ چھُنہٕ تگان دُعا کرُن کِہیٖنۍ۔ کٲشِر پٲٹھۍ تہِ تگہِ اسہِ دُعا کرُن، یِتھ کٔنۍ أسۍ نٮ۪مازن منٛز کران چھِ۔ انسان بیٚہہِ، اتھٕ زٕ تُلہِ خۄدایَس، پروردگارا، گۄناہ گار چھُ چانہِ بارگاہہِ منٛز آمُت، پروردگارا، نا اُمید چھُ چانہِ بارگاہہِ منٛز آمُت، پروردگارا، بہٕ چھُس سُہ ییٚمِس پرٛٮ۪تھ کُنہِ جایہِ ترٛووُکھ، بہٕ چھُس سُہ ییٚمِس وۄنۍ کمر ڈۄکیو گۄنہٕکیو بارو نِش۔ آز چھُ روزِ عرفہٕ، مےٚ چھُ بوٗزمُت چٲنِس رسوٗلس نِش، چانیو اولیاون نِش، آز یُس خۄدایس منٛگہِ، واپس سوزٮ۪س نہٕ نا اُمید گٔژھِتھ۔ خۄدایا، مےٚ بخش، خۄدایا، میانٮ۪ن گۄنہن کر گُزران۔ خۄداے چھُ دپان، أمۍ موٚنگ، بہٕ کیازِ ترٛاوَن؟ أمۍ موٚنگ، بہٕ کیازِ ترٛاوَن؟ ہا، وۄنۍ چھُ معرفت۔ ییٚمِس ییٖژاہ معرفت آسہِ، سُہ ہیٚکہِ تِتھَے کٔنۍ دُعا کٔرِتھ، سُہ ہیٚکہِ تِتھَے کٔنۍ دُعا کٔرِتھ۔ یہِ چھُ غسل چھُ آز، انشاءاللہ تۄہہِ چھَنہٕ یِم چیٖز وَننٕچ ضوٚرَتھ، چوٗنٛکہِ بہٕ چھُس یِم ترٛاوان۔ یِمَن چھُو تۄہہِ وٲنٛسا گٔمٕژ بوزان تہٕ انشاءاللہ عمل تہِ چھُو تُہۍ اَتھ پٮ۪ٹھ کران۔ غسل کرُن صُبحٲے، پتہٕ روزٕ درنہِ، اگر أڑسٕے دۄہس تہِ درِ، پیشن دِگر پٔرِتھ دُعا پرُن، پانے دُعا کرُن، یا دُعا یِم مفاتیح منٛز چھِ، صحیفہ سجادیس منٛز چھِ، دُعا کرُن، تاکہِ انسان گژھِ شٲمِل حال، گژھٮ۪س مغفرت تہٕ رحمتِ پروردگار علیہ السلام۔ اسہِ چھُ امام سجاد علیہ الصلوۃ والسلام فرماوان، روزِ عرفہ ہسا وُچھ مےٚ لُکھ، وُچھِم کینٛہہ نفر گژھان بیٚین منٛگنہِ، اسہِ کٔرۍتو حاجت۔ امام سجاد چھُ تِمن خشم کران، فرماوان چھُکھ، تُہۍ چھِو أزکہِ دۄہ تہِ لُکن منٛگان، أزکہِ دۄہ تہِ، ییٚلہِ کہِ خۄدایَن چھِ آز تمام دروازٕ ترٛٲومٕتۍ یَلہٕ۔ حاجت مندس کِتھ کٔنۍ چھِو تُہۍ حاجت منٛگان؟ یُس پانہٕ محتاج چھُ، تۄہہِ کیٛاہ دِیو؟ تُہۍ کیٛازِ چھِو نہٕ آز رۄخ کران بِبارگاہِ پروردگار، تٔمِس مٔنٛگِو؟ آز چھُ خۄدایَن ترٛامَژ وَتہٕ یَلہٕ۔ مےٚ چھُ افسوٗس تٔمِس پٮ۪ٹھ یُس روزِ عرفہٕ اَتھٕ دارِ تٔمِس نِش یُس پانہٕ محتاج آسہِ۔ أسۍ کیٛازِ چھِنہٕ یہِ کران؟ چوٗنٛکہِ اَسہِ چھُ گُمان گوٚمُت، أسۍ چھِنہٕ محتاج۔ خۄداے چھُ وَنان، "ایھا الناس انتم الفقراء"، لوٗکو، تُہۍ چھِو فقیٖر۔ کٔمِس برونٛٹھ کنہِ؟ خۄدایَس برونٛٹھ کنہِ۔ "واللہ هو الغنی الحمید"، سُہ چھُ غنی۔ ییٚمِس فقرُک احساس گژھِ، ییٚمِس یہِ احساس گژھِ کہِ مےٚ چھُنہٕ کینٛہہ، سُے چھُ گژھان منٛگنہِ۔ ییٚمِس نہٕ یہِ احساس گژھِ، ییٚمِس یہِ گُمان گژھِ، مےٚ چھُنہٕ ضروٗرت کُنہِ چیٖزٕچ، سُہ کیٛازِ دارِ اَتھٕ؟ روزِ عرفہ چھُ فقیٖرن ہُنٛد دۄہ۔ روزِ عرفہ چھُ گِداین ہُنٛد دۄہ۔ روزِ عرفہ چھُ انسان ٹوٗر ہٮ۪تھ نیران گِدٲیی کرنہِ، مگر کٔمِس نِش؟ پروردگارس نِش۔ پروردگارا، ٹوٗر چھُ خٲلی، دۄہ ہیوٚتُن مۄکلُن۔ مےٚ چھا کینٛہہ میٲنِس نصیٖبس کِنہٕ کِہیٖنۍ؟ خۄداے چھُ دَپان، مےٚ نِش چھُ سورُے، ژٕ اگر سٲرٕے کاینات تہِ منٛگکھ، سۄ تہِ دِمَے آز۔ یہِ چھُ اکھ، "ادعونی استجب لکم"، تُہۍ مٔنٛگِو مےٚ، بہٕ دِمو تۄہہِ، بہٕ کرو تۄہہِ استجاب۔ أزیُک دۄہ چھُ ائمہٕ فرماوان، یہِ چھُ أزکِس دۄہس پٮ۪ٹھ۔ آز دۄہ یہِ مٔنٛگِو، تہِ دِیو خۄداے۔ خۄداے سٕنٛز خاص نظر چھِ تِمن یِم دُعا کرن آز، خاص نظر خۄداے سٕنٛز۔ روزِ عرفہ چھُ انسان پننِس پانس پرزناوان۔ ییٚلہِ اتھٕ دٲرِتھ گوٚو خۄدایس، أمِس چھُ گۄڈنیُکُے احساس گژھان کہِ پانا ژےٚ نہ چھی نہٕ کِہیٖنۍ، ژٕ چھُکھ نہٕ کٕہٕنۍ۔ اگر آسہٕ ہاکھ، یِم اتھٕ زٕ ما نیرہن نہٕ نٮ۪بر، گِدٲیی ما کرہا؟ ژےٚ تھوٚد چھُ کانٛہہ۔ أمِس چھُ تران فِکرِ کہِ مےٚ یُس ہیوٚر چھُ، سُے چھُ میون خٲلق، سُے چھُ میون رٲزق، سُے چھُ مےٚ دِنہٕ وول۔ بہٕ چھُس نہٕ کِہیٖنۍ، مےٚ چھُ ہنٛگتہٕ منٛگُک گُمان گوٚمُت۔ أمِس چھِ انکسٲری یِوان۔ یہِ چھُ گژھان تٔمِس نِش منٛگنہِ یُس نہٕ محتاج کٲنٛسہِ چھُ۔ یہِ چھُ منٛگان تٔمِس، ییٚمِس نِش سورُے کینٛہہ چھُ۔ أمِس چھِ ہدایت گژھان اصلہِ دروازٕچ، أمِس چھِ شناخت گژھان غنی حمید سٕنٛز۔ یہِ چھُ پتہٕ پنُن دِل تراوان یَلہٕ، پنٕنۍ تمام نیاز ضروٗرت تراوان خۄدایس برونٛٹھ کنہِ، دپان چھُس، پروردگارا، آز چھُ تَس ژھونٛڈمُت، آز چھُ چون دۄہ، بہٕ ژھونٛڈتھس بہٕ آز، بہٕ وٕچھِ وۄنۍ کیٛاہ کرکھ مےٚ سۭتۍ۔ خۄداے چھُ دپان، بندٕ میانہِ، بہٕ چھُس چانہِ کھۄتہٕ غیرت مند۔ ژےٚ ترٛووُتھ غٲرت پنُن، ژےٚ لوگُتھ بیٚچھُن۔ بہٕ چھُس چانہِ کھۄتہٕ غٲرت مند، بہٕ ترٛاوَتھ نہٕ ژٕ ژھوٚرُے پننہِ دربارٕ منٛزٕ۔ یہِ ژٕ منٛگَکھ، تہِ آسی نہٕ ژےٚ گُمانٕے کوٚرمُت، یہِ بہٕ ژےٚ دِمَے۔ تہِ آسی نہٕ ژےٚ گُمانٕے کوٚرمُت۔ مگر أسۍ چھِنہٕ منٛگَن والیو منٛزٕ، أسۍ چھِ تِمو منٛز یِمَن یَژھان چھِ خۄداے گژھِ اورَے دیُن۔ خۄداے چھُ وَنان، ییٖتِس کالَس ژٕ منٛگَکھ، بہٕ دِمَے نہٕ کِہیٖنۍ۔ خۄدایَن چھِ کینٛہہ دۄہ، کینٛہہ ساعت، کینٛہہ جایہِ منسوٗب کَرِمَژٕ پانَس سۭتۍ۔ یِم چھِ میٛانہِ۔ شبِ قدر کٔمۍ سٕنٛز چھِ؟ یہِ چھُ خۄداے سٕنٛز۔ ماہِ مُبارک رمضان کٔمۍ سُنٛد چھُ؟ یہِ چھُ خۄداے سُنٛد۔ شبِ جمعہ کٔمۍ سُنٛد چھُ؟ یہِ چھُ خۄداے سُنٛد۔ روزِ جمعہ کٔمۍ سُنٛد چھُ؟ یہِ چھُ خۄداے سُنٛد۔ یہِ چھُ وَنان، بنٛدٕ میٛانہِ، یِم چھِ خاص میٛٲنۍ دۄہ۔ وَلہٕ میون گرٕ، وَلہٕ مےٚ نِش، أسۍ کَرو پانہٕ ؤنۍ دوستی۔ اَسہِ چھُ پانہٕ ؤنۍ ژھیوٚنمُت۔ ژےٚ چھَتھ مےٚ سۭتۍ لڑٲے کٔرمٕژ، بہٕ چھُسَے ژےٚ ناراض، ژٕ چھُکھ مےٚ ناراض۔ وۄنۍ چھِ یِم خاص، یِم چھِ میٛٲنۍ دۄہ۔ ییٚلہِ کانٛہہ میٛانٮ۪ن دۄہَن، میٛٲنِس وقتَس منٛز، میٛانٮ۪ن جایَن مےٚ نِش یی، بہٕ چھُس شرم کران، یہِ کَڑان واپس۔ روزِ عرفہ چھُ یُتھُے دۄہ۔ روزِ عرفہ چھُ یُتھُے دۄہ۔ یہِ چھُ اکھ، مٲنۍتو تُہۍ، یا یتھ أسۍ ونو، یہِ چھُ عاشقن ہُنٛد دۄہ۔ عرفہٕ سمجھِ سُہ، ییٚمِس عشقُک نار لوٚگمُت آسہِ۔ خۄداے چھُ بُلاوان حاجن۔ کوٚت چھُکھ نِوان؟ بیت اللہ۔ اَمہِ پتہٕ چھِ یِم حجِ اصغر کران۔ چھِنہ کران؟ یِم حٲج گٔمٕتۍ آسان، تِمن آسہِ پتہ۔ عمرہ چھِنہ کران أسۍ؟ یعنی حجِ اصغر۔ یِم چھِ سارے کامہِ انجام دِوان۔ اَمہِ پتہٕ چھُ واتان نٔیِم ذی الحج۔ 9، 10 چھُ سُہ، ییٚمہِ دۄہ خۄدا چھُ ژھانٛڈان بنٛدن۔ چھا کِنہٕ نہ؟ حج چھُ یِہوٚے۔ یہِ کیٛاہ چھُ کران؟ رسم چھُ یہِ کہِ ییٚلہِ ژےٚ مہمان گرٕ ٲے، وۄنۍ آو خاص دۄہ، یِم رٹُکھ ژٕ أتۍ۔ مہمان تھاوُکھ گرس منٛز۔ وۄنۍ آو سُہ دۄہا، ییٚمہِ دۄہ مغفرت، رحمت وسیع چھُ۔ ژٕ انُکھ، تھاوُکھ أتۍ۔ خۄداے کیٛاہ کران؟ کانٛہہ حوجا چھُون تۄہہِ وُچھمُت روزِ عرفہٕ خانہ کعبس منٛز؟ حوج چھُ آسان خانہ کعبہٕ ووتمُت، عمرہ چھُ مۄکلاوان، اَمہِ پتہٕ چھُ یہِ احرام کڑان، اَمہِ پتہٕ چھُس خۄداے دپان، فوراً ژل ییٚتہِ، فوراً احرام گنٛڈ ییٚتہِ، ژل۔ گرس منٛز أنِتھ چھُس کڑان۔ کیازِ؟ یہِ حجِ اکبر چھُ، تہِ چھُنہٕ حجِ اصغر۔ یۄس نُمٲیش، یُس جلوٕ خۄداے سُنٛد حجِ اکبرس منٛز چھُ، سُہ چھُنہٕ حجِ اصغرس منٛز۔ یہِ چھُ أمِس عشقُک نار گنٛڈان، اوٚڑُے رُخ چھُس ہاوان۔ یہِ چھُ أمِس اوٚڑُے بُتھ ہاوان۔ یہِ عاشق چھُ اوٚڑُے بُتھ وٕچھِتھ بیتاب گژھان۔ دَپان، پروردگارا، وۄنۍ ہاو تہٕ بیٚیہِ ہِن۔ دَپان، نیر گژھ ییٚتہِ۔ ژل، ژےٚ چھُے نہٕ وُنہِ برابر نار لوٚگمُت، ژےٚ چھے نہٕ وُنہِ میٲنۍ معرفت تٔرمٕژ فِکرِ، ژےٚ چھُتھس نہٕ بہٕ وُنہِ پرزٕنومُت، کیازِ مےٚ توٚر فِکرِ، ژےٚ چھے وُنہِ کٔمی۔ یُس میون عاشق بنہِ، ییٚمِس بہٕ معشوق بنہِ، تٔمِس گژھِ نار آسُن گوٚنڈمُت تالہِ پٮ۪ٹھٕ کھۄرنٮ۪ٹھس تام۔ پروردگارا، وۄنۍ کوٚت گژھِ؟ نس گنٛڈ احرام، نیر ییٚتہِ۔ گژھُن کوٚت چھُے؟ گژھ تتھ جایہِ ییٚتہِ پنُن پان پرزٕناوکھ تہٕ مےٚ پرزٕناوکھ۔ حٲجِس کر چھُ واتُن عرفات؟ ظہرِ عرفہ تا شامن تام۔ اتھ منٛز کیٛاہ چھُ أمِس کرُن؟ کٕہٕنۍ کٲم نہٕ، وقوٗف، ٹھٔہر۔ کٲم کیٛاہ چھے کرٕنۍ؟ دُعا۔ دُعا یعنی عاشق ییٚلہِ معشوقس نِش گژھِ، پتہٕ معشوق آسہِ پردٕ ترٲوِتھ، پتہٕ کیٛاہ چھُ تٔمِس کران؟ التماس، میانہِ معشوق، پردٕ تُل تھوٚد، بہٕ کرہے دیٖدار۔ خۄداے چھُ ونان، یِتھے کٔنۍ کر التماس، یِتھے کٔنۍ ود، یِتھے کٔنۍ وٕچھ ژےٚ کوٚت چھُے گژھُن۔ أتھۍ أڑِس دۄہس منٛز بن سُہ یہِ بہٕ یژھان ژٕ چھُکھ۔ شناخت کر حٲصِل۔ عرفہٕ کہِ دۄہ کر عرفاتس منٛز شناخت۔ ییٖژ ژےٚ میٲنۍ شناخت گژھی، ییٖژ ژےٚ پنٕنۍ شناخت گژھی، تیوٗت گژھِ چون عشق ژوٚر۔ یوٗت ژےٚ تری فِکرِ ژٕ چھُکھ فقیٖر، یوٗت ژےٚ تری فِکرِ خۄداے چھُ غنی، چون عشق گژھِ ژوٚر۔ بہٕ ہاوے نہٕ کعبہٕ کینٛہہ، بہٕ ہاوے نہٕ بُتھ پنُن کینٛہہ، ژٕ روز اتہِ۔ امہِ پتہٕ کوٚت چھُس کڑان؟ مشعر۔ واپس چھُس نہٕ اَنان۔ یعنی أکِس معشوق استاد عاشق آمُت مُلاقاتس، معشوق چھُنہٕ أمِس مُلاقات دِوان، یہِ چھُ أمِس گٔلیَن ہٕنٛدۍ پھیرناوان، کوچن پھیرناوان، صحراہن منٛز پھیرناوان۔ پتہٕ ییٚلہِ پۄختہٕ بٔنِتھ چھُ یِوان، تَمہِ پتہٕ چھُ دَپان، "وَلہٕ یور۔" ییٚلہِ مِناہَس منٛز عشقٕچ انتہا گژھان چھُ، ییٚمہِ ساتہٕ یہِ قۄربٲنی کران چھُ، تَمہِ پتہٕ چھُس دَپان، "وۄنۍ بنیوکھ ژٕ میون عاشق، وۄنۍ یہِ ژٕ میٲنِس دیٖدارس۔" تہٕ شُکر خۄدایَس کُن، أسۍ گٔے تہِ تہٕ أسۍ آے تہِ۔ نہ وُچھ عشقٕے، نہ وُچھ عاشقٕے، نہ وُچھ معشوقٕے۔ اگر تٔمِس ڈُپٹہٕ اوس ترٛٲوِتھ، اَسہِ ترٛٲوٕس کمل پٮ۪ٹھ۔ یا مُمکِن چھا یُس معشوق سٕنٛز زیارت کٔرِتھ آسہِ آمُت، سُہ آسہِ نہٕ بدلیومُت؟ یہِ چھا مُمکِن؟ ییٚمۍ جلوٕ معشوق سُنٛد وُچھمُت آسہِ، تٔمۍ سٕنٛز زندگی آسہِ تی، یُس نہٕ مُلاقاتسٕے گوٚمُت چھُ۔ یہِ چھُ محالاتو منٛز کار۔ ییٚمۍ خۄداے سُنٛد جلوٕ وُچھ، سُہ ییٚلہِ واپس آو، تٔمۍ سٕنٛز ییٖژاہ زندگی اَمہِ پتہٕ چھِ، سُہ آسہِ محو أتھۍ جلوسٕے منٛز۔ ہوج گوٚو، ہوج آو، جُز ہوج توٚر نہٕ أمِس فِکرِ کِہیٖنۍ۔ أمِس چھُ شرارت کھسان اگر أمِس کانٛہہ ہوج لیکھِ۔ مگر اَسہِ وُچھ نہٕ یہِ ہوجا، اَسہِ وُچھ نہٕ عرفاتُک عرفان، اَسہِ وُچھ نہٕ روزِ عرفُک دُعا، اَسہِ وُچھ نہٕ یِم کِہیٖنۍ چیٖز۔ اَسہِ کیٛاہ وُچھ؟ یُتھ اِنسان آو یورٕ گوٚو بدتر بٔنِتھ آو تورٕ۔ مگر اصلیت کیٛاہ چھِ؟ خۄداے چھُ اَنان، نیٖمہٕ رُخ چھُ نِشان دِوان، ہاوان، تَمہِ پتہٕ چھُ کَڑان، تَمہِ پتہٕ چھُ گٔلیَن، صحراہَن پھیٖرِتھ اَنان واپس۔ یِم حجس گژھنَے چھِ، خۄدا کٔرِن نصیٖب بحق محمد آلِ محمد اَسہِ سارنٕے حجِ بیت اللہ۔ یِتھ کٔنۍ گٔژھۍزیو حجس۔ ؤنۍزیو پروردگارس، مے اکھ زیارت کرے، وۄنۍ کیٛازِ کڑٕ ہا؟ وۄنۍ ہے بہٕ أنٛدرَے چھُس، مےٚ کیٛازِ چھُ واپس نیرُن؟ مےٚ کیٛازِ چھُ گژھُن دوٗر عرفات؟ پتہٕ چھُ مےٚ اَتہِ پٮ۪ٹھ پھیرُن بیٚیِس جایہِ، پتہٕ چھُم واتُن، پتہٕ چھُم گژھُن مِنا، پتہٕ چھُم تتہِ حلق کرُن، قربٲنی کرٕنۍ، رمی جمرات کرٕنۍ، پتہٕ چھُم اژُن خانہ۔ بہٕ أتۍ اوسُس، بہٕ بِہِتھ اوسُس، بہٕ کیٛازِ کوٚڑتھس؟ واریاہ کم حٲج آسن یِم اتھ جواب ہٮ۪کن دِتھ، واریاہ کم، واریاہ کم، شاید انگُشت شُمار۔ یِمن یہِ سوال کرو کہِ اگر تۄہہِ عمرہ کوٚروٕ، اگر تۄہہِ احرام گوٚنٛڈوٕ، اگر تُہۍ میٖقاتس پٮ۪ٹھ ٲسِو، اگر تۄہہِ حرام پانس پٮ۪ٹھ سٲری چیٖز کٔرِو، اگر تۄہہِ طواف کوٚروٕ، پتہٕ کیٛازِ کٔڑنو؟ واپس کیٛازِ کٔڑنو؟ أتی کیٛازِ تھٲینو نہٕ؟ تۄہہِ کیٛازِ دِژنو بیابان گردی؟ مشعرس منٛز چھُ کیٛاہ؟ عرفاتس منٛز چھُ کیٛاہ؟ میدان وغٲرٕ چھُنہٕ تتہِ کِہیٖنۍ، کٕہٕنۍ چھُنہٕ، نہ چھُ کانٛہہ گرا، نہ چھُ کانٛہہ مقاما، نہ چھُ کینٛہہ۔ صحرا چھُ، بِہِو سا۔ کیٛاہ کٔرِو؟ وقوٗف کٔرِو۔ وقوٗف یعنی ٹھٔہرِو۔ ٹھٔہرِو، سوٗنٛچِو، تفکر کٔرِو۔ کیٛازِ کٔڑِو خۄدایَن نٮ۪بر؟ ژےٚ واژیوکھ اندر، وۄنۍ کیٛازِ کوٚڑنکھ نٮ۪بر؟ واریاہ کم چھِ یِم یتھ جواب ہٮ۪کان دِتھ۔ ساروی کھۄتہٕ جواب یُس سارنٕے ہُنٛد آسہِ، سُہ آسہِ، یہِ حظ چھُ مناسکِ حجو منٛز۔ یہِ حظ چھُ مناسکِ حجو منٛز کہِ اَسہِ چھُ واپس اَتہِ نیرُن۔ بندے خۄدا، مناسکِ حج چھُ، مگر یا گوٚژھُے ژےٚ یہِ کڑُن، پتہٕ واپس کیٛازِ چھُے اَنان؟ عمرس منٛز کۄس کمی روٗزٕے ژےٚ، یۄس ژٕ پتہٕ حجِ اکبرس منٛز برابر کران چھُکھ؟ پتہٕ چھی ژےٚ یہِ دعوت کران پننِس گرس منٛز۔ عمرس منٛز چھِو تُہۍ قربٲنی کران؟ ما چھِ کران کانٛہہ؟ عمرس منٛز رمی جمرات کران؟ عمرس منٛز چھِ پریکٹس گژھان، پریکٹس گژھان حج کرنٕچ۔ پتہٕ ییٚلہِ یی دپان چھُس، ژےٚ گٔیے پریکٹس، یعنی عشق بٲزی ہٕنٛز پریکٹس گٔیے، مگر عاشق بنیوکھ نہٕ کِہیٖنۍ۔ عاشق گژھِ آسُن سُہ یُس میانہِ وغٲر کِہیٖنۍ سونٛچہِ نہٕ۔ مگر ژےٚ چھی وٕنہِ چیٖز واریاہ۔ ژےٚ چھی محبت نیٚچوٮ۪ن ہُنٛد، ژےٚ چھی محبت کورٮ۪ن ہُنٛد، ژےٚ چھی محبت زِراعتُک، ژےٚ چھی محبت پنُن، ژےٚ چھی کٲنٛسہِ ہُنٛد میانہِ وغٲر دِلس منٛز محبت۔ یہِ کڑ ژٕ، ییٚلہِ ژٕ یہِ سورُے کڑکھ، پتہٕ کرتھ بہٕ قبوٗل۔ قربٲنی کیٛاہ چھُ؟ مالُک محبت، مےٚ ہیوٚت، پتہٕ چھُ ژھُنان سُہ ذبح کٔرِتھ۔ روزِ عرفہ چھُ یِم راز کھُلاوان پاک پروردگار پننِس بندس پٮ۪ٹھ۔ روزِ عرفہ چھُ یِم راز کھُلاوان۔ تہٕ خۄداے تہِ چھُ خۄش گژھان ییٚمہِ ساتہٕ عرفاتس منٛز حٲج گژھن جمع۔ پرٛٮ۪تھ اکھا چھُ آسان، چاہے کوہس پٮ۪ٹھ آسہِ، چاہے مٲدانس پٮ۪ٹھ آسہِ، کانٛہہ اتھٕ تُلِتھ تھوٚد، کلہٕ ہیوٚر کُن تہٕ أچھن منٛز اوٚش وسان۔ سٲری آسان چھِ کران، یا الٰہی العفو، استغفر اللہ ربی و اتوب الیہ۔ سٲری چھِ آسان، خۄداے چھُ خۄش گژھان یِہُنٛد یہِ جمع گژھُن۔ پتہٕ چھِ ملٲیکن ونان، دِیِو نظر، یِم گٔے میٲنۍ بندٕ، یِم آے دوٗر دراز علاقو پٮ۪ٹھ جمع گٔے عرفاتس منٛز۔ ژھانڈان کٔمِس چھِ؟ مےٚ۔ تُہۍ وٕچھِو، یِمے اوسو بہٕ ونان، انی اعلم ما لا تعلمون، یہِ بہٕ زانہٕ، تُہۍ زٲنِو نہٕ کینٛہہ۔ وۄنۍ یِم نہٕ عرفات گٔے، یِمن نہٕ نصیٖب گوٚو حج کرُن، تِمن چھُ پننہِ پننہِ جایہِ، پننٮ۪ن پننٮ۪ن علاقن منٛز عرفات بناوُن۔ تِمن چھُ بِہُن، جمع گژھُن، دعا پرٕنۍ۔ شموٗلیت چھےٚ کرٕنۍ کمن سۭتۍ؟ یِم حٲج عرفاتس منٛز ٲسۍ۔ خۄداے چھُ یِمن کران شٲمِل تِمنٕے سۭتۍ۔ کیازِ؟ یِم ہسا چھِ تی کران، یِم میٲنۍ مہمان عرفاتس منٛز کران چھِ۔ اَسہِ چھُ یِوان وننہٕ، یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض، گۄڈَے ذی الحج پٮ۪ٹھ تا 10مِس ذی الحجس تام نٮ۪مازس زٕ رکٲژ پٔرۍزیو۔ کیازِ؟ تُہۍ روٗزِو شریٖک کمن؟ حاجن۔ قربان کرُن مستحب چھا؟ مگر مستحب مؤکدہ، مستحب کٔرۍزیو۔ کیازِ؟ تُہۍ روٗزِو شریٖک کمن سۭتۍ؟ یِمو مناہس منٛز قربان کوٚر۔ دعا پٔرۍزیو روزِ عرفہٕ۔ کیازِ؟ عرفاتس منٛز ٲسۍ حٲج، یِمو خۄداے سٕنٛدِس بارگاہس منٛز تضرع زٲری کٔر، دعا کوٚر۔ تُہۍ پٔرۍزیو پننٮ۪ن علاقن منٛز، بہٕ رلاوو تۄہہِ تِمنٕے سۭتۍ۔ عرفہٕ یی بیٛاکھ، أسۍ آسو نہٕ کینٛہہ۔ یہِ روز روزِ پکان، عرفہٕ روزِ یِوان، أسۍ آسو نہٕ کینٛہہ۔ خۄدا وَنہِ پگاہ، دَپہِ، میانہِ بندٕ، مےٚ دِژے نا ژےٚ موقعہٕ، مےٚ دِژے نا ژےٚ وقت، مےٚ دِژے نا ژےٚ دۄہ، مےٚ ووٚنُے نا ژےٚ، ژےٚ ییٖتیٛاہ گۄناہ چھی بہٕ بخشے، ژٕ یی زِ ہا، مٔنٛگۍ زِ ہا، ژٕ ؤنۍ زِ ہا۔ میانیو عزیٖزو، یہِ چھُ سُہ دۄہ ییٚلہِ اَسہِ تَگہِ پَنُن پان پرزناوُن۔ عرفان چھُ، پہچان چھِ، شناخت چھِ۔ خۄداے چھُ آزٕ مُفت مُفت بٲگراوان سورُے۔ خۄدا چھُ آزٕ یُس یُس تہِ یی، یہِ چھُنہٕ وٕچھان یہِ کُس چھُ۔ سُہ نبی چھا، سُہ ولی چھا، سُہ عام انسان چھا، سُہ گۄناہ گار چھا، سُہ روسیا چھا، سُہ ذلیل چھا، سٲری یُس آو، تٔمِس چھُ دِوان، تٔمِس چھُ دِوان۔ عرفہٕ چھُ یہِ۔ خۄشا بحال تِمن یِمو عرفہٕ لوٚب۔ خۄشا بحال تِمن یِمن کُن خۄدایَن نظر کٔر۔ خۄشا بحال تِمن یِم خۄدایَن زٔمیٖنہِ پٮ۪ٹھ آسمانَس تُلۍ۔ تِم تہِ آسَن اَسے منٛز۔ دعا کٔرِو، اجتماعس منٛز کٔرِو دعا، اِکوَٹہٕ کٔرِو دعا، کیازِ اَتھ چھِ قبوٗلیت ژٔر، اَتھ چھِ قبوٗلیت ژٔر۔ آز چھُنہٕ جُز دعا کِہیٖنۍ، روزِ عرفہ چھُنہٕ جُز دعا کِہیٖنۍ، کیازِ فقیٖر چھِ جمع گٔمٕتۍ دروازس أکِس پٮ۪ٹھ منٛگنہِ۔ آز چھُ بس دعا۔ یۄس مےٚ آیہِ آغازس منٛز تلاوت کٔر، یہِ چھِ سورہ غافرٕچ گۄڈٕنِچ تہٕ دوٚیِم آیہِ۔ حم، تنزیل الکتاب من اللہ العزیز العلیم۔ یہِ کتاب یۄس نٲزِل گٔیہِ خۄدایہِ عزیز، یعنی یُس نہٕ شکست چھُ لبان، یُس ہمیشہِ کامیاب چھُ، بیٚیہِ یُس زانان چھُ، غافر الذنب، یُس گۄنہن عفو کرن وول چھُ، وقابل التوب، بیٚیہِ یُس توبہٕ قبوٗل کرن وول چھُ۔ آز چھُ یِہوٚے دۄہ۔ گۄناہ گار گژھن گۄناہ پنٕنۍ ہٮ۪تھ، خۄدا کرِ گۄناہن گُزران۔ توبہٕ وٲلۍ کرن توبہٕ، خۄدا کرِ قبوٗل توبہٕ۔ شدید العقاب، یِم کٲفِر گژھن، تِمن کرِ شدید عذاب۔ ذی الطول، یعنی یُس واریاہ آسہِ۔ لا الہ الا اللہ، خۄدایس وغٲر چھُنہٕ کٕہٕنۍ۔ لا الہ الا ہو، تٔمِس وغٲر چھُنہٕ۔ الیہ المصیر، تٔمۍ سٕے کُن چھُ گژھُن۔ یُس نہٕ دُعا کرِ، وۄنۍ زن دپہِ کانٛہہ، وۄنۍ کیٛاہ گژھِ، وۄنۍ زن کوٚر نہٕ دُعا، امہِ سۭتۍ کیٛاہ گژھِ؟ نٮ۪ماز تہِ چھِ پران، حالا وۄنۍ اوس کٲم امہِ عرفُک دۄہ، وۄنۍ کوٚر نہٕ دُعا، ییٚلہِ کہِ خۄداے چھُ ژھانٛڈان آز دُعا کرن والٮ۪ن، وۄنۍ کُس ضرر آو سٲنِس اسلامس؟ وقال ربكم ادعوني استجب لكم۔ تُہنٛدِ پروردگارن چھُ ووٚنمُت، مےٚ مٔنٛگِو، مےٚ مٔنٛگِو، بہٕ کرو اجابت۔ ان الذين يستكبرون عن عبادتي، یِم متکبر گژھن، یِم تکبر ژھانڈن میانہِ عبادت، عبادت یعنی دعا، نہ نماز، اتنس دعا، یعنی یِم دپن، وۄنۍ کتھ کیُتھ چھُ دعا ضوٚرتھ، وۄنۍ کتھ چھُ اسہِ دعا پرُن۔ سيدخلون جهنم داخرين، ان قریب برکھ بہٕ تِم جہنمس، ان قریب برکھ بہٕ جہنمس۔ یعنی یِم نہٕ دعا کرن، گویا تِم چھِ کٲفِر بنان۔ یِم ونن دعا کیازِ چھُ کرُن، تِم چھِ کٲفِر بنان۔ خۄداے چھُ دپان، ان قریب کرٕ بہٕ تِمن جہنم۔ تِہنٛز جاے آسہِ، کیازِ؟ مےٚ ترٛوو دسترخوان یَلہٕ، یِمن کیٛاہ اوس منٛگنس؟ یِمن کیٛاہ اوس منٛگنس؟ یہِ چھُ أزیُک دۄہ۔ آز چھِ أسۍ تہِ مہمان خۄداے سٕنٛدۍ۔ آز چھُ اَسہِ تہِ عرفہٕ، أسۍ تہِ چھِ مہمان خۄداے سٕنٛدۍ۔ یِژھ تٔمۍ نظر عرفات والٮ۪ن کٔرمٕژ آسہِ، انشاءاللہ اَسہِ تہِ کرِ سۄے نظر۔ أسۍ تہِ چھِ اَمے نیتہٕ سَمیمٕتۍ کہِ پروردگارا، ژےٚ کوٚرُتھ آلو، اَسہِ بنوو ییٚتی عرفات۔ اَسہِ بوٗز آلو، أسۍ آے یور، اَسہِ بنوو ییٚتی عرفات۔ جمیٖعاً چھِ سٲری بِہِتھ، گۄناہ گار چھِ، سٲری چھِ گۄناہ گار۔ آز چھُ بوٗزمُت ژٕ چھُکھ بخشان، آز چھُ بوٗزمُت ژٕ چھُکھ بخشان۔ أسۍ آے سورُے کینٛہہ ترٛٲیِتھ گٔے ییٚتنَس جمع۔ شاید یَتھ منٛز آسہِ کانٛہہ سُہ یُس ژےٚ ٹوٹھ آسی۔ شاید آسہِ یَتھ جمعس منٛز کانٛہہ یُس ولی خدا آسہِ۔ ییٚلہِ سُہ آمیٖن کرِ، خدا دپہِ، چانہِ برکت بخشہٕ بہٕ یِمن سارنٕے۔ أسۍ تہِ سمے ییٚتنَس یی وۄنۍ، پروردگارا، أسۍ چھِ گۄناہ گار، سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، اَسہِ تہِ کر حج بیت اللہ نصیب۔ پروردگارا، اَسہِ تہِ کر 14 معصومن ہٕنٛز زیارت نصیب۔ پروردگارا، اَسہِ چھِ مختلف قٕسمٕکۍ مُشکِل، مختلف قٕسمٕکۍ مُشکِل، بعضی چھِنہٕ ہٮ۪کان بیان تہِ کٔرِتھ۔ أسۍ چھِ آمٕتۍ اُمید سان، یُتھ نہٕ اَسہِ نا اُمید کرکھ، یُتھ نہٕ اَسہِ نا اُمید کرکھ۔ أسۍ چھِ بڑٕ اُمید سان آمٕتۍ۔ اَسہِ تہِ چھُ بوٗزمُت، آز چھُ وۄنۍ ٲخری دۄہ، کیٛاہ پتہ ماہِ رمضان کر واتہِ۔ اَسہِ تہِ چھُ کنن گوٚمُت، گۄناہ گارو، خۄدایَن چھُ آز بیٚیہِ ترٛوومُت دروازٕ یَلہٕ۔ أسۍ چھِ آمٕتۍ تَمے، سٲنۍ جمیٖع حاجات کر روا۔ أزکِس دۄہَس چھِ بیٛاکھ اَکھ خصوٗصیت۔ یہِ دۄہ چھُ منسوٗب سید الشہداء۔ یہِ دۄہ چھُ منسوٗب سید الشہداء۔ خۄدا چھُ دَپان، بنٛدٕ میٛانہِ، دُعا کر۔ آز کَرٕ بہٕ قبوٗل سورُے۔ پروردگارا، مےٚ چھَنہٕ پَتہٕے بہٕ کُس دُعا کَرٕ۔ دَپان چھُ، کیٛازِ؟ ژےٚ بوٗزُتھ نا؟ ژےٚ بوٗزُتھ نا؟ میون ولی حسین ابن علی ییٚلہِ عرفاتس منٛز اوس، پتہٕ درٛاو خیمہٕ نٮ۪بر، پتہٕ تُلِن دستہائے مبارک تھوٚد، پتہٕ پوٚرُن دُعا۔ سُہ تہِ چھے نا پتہ؟ سُہ تہِ چھے نا پتہ؟ گژھ کر سُے دُعا، سُے دُعا پر۔ بہٕ وٕچھٕ نہٕ ژےٚ کُن، بہٕ دَپہٕ زَن چھُ امام حسین دُعا پران۔ یۄس مےٚ رحمت، برکت، مغفرت تٔمِس پننِس حسینس سوٗز، امہِ دُعا کہِ برکت سوزے بہٕ ژےٚ تہِ۔ مےٚ چھَنہٕ پتہ تۄہہِ چھُوا پوٚرمُت دُعایہِ عرفہٕ کِنہٕ نہ۔ خۄدا کٔرِنو نصیب۔ البتہ مےٚ چھِ اُمید، آرزوٗ چھُم، تمنا چھُم کہِ یتھ امام بارس منٛز گوٚژھ گژھُن دُعایہِ عرفہٕ۔ حقیٖقتاً امام حسینی دٔری تیُتھ چھُم طمع کہِ تُہۍ سٲری گٔژھِو آسٕنۍ، ییٚتنَس گوٚژھ یُن دُعایہِ عرفہٕ پرُن۔ انشاءاللہ اگر خۄدایَن توفیٖق دیُت، نَیہِ ؤریہِ أسۍ بدلاوو یہِ پروگرام۔ أسۍ آسو تھاوان 2 بجے یا 3 بجے پٮ۪ٹھ، 2 بجن، 3 بجن تام آسو أسۍ سورُے مۄکلاوان، 2 بجن تام، 2، 2:30 تام مجلس تہِ، نماز تہِ، 3 بجن تام یہِ سورُے۔ تَمہِ پتہٕ آسو أسۍ 1-2 گٲنٛٹن امام حسینس سۭتۍ بیٚہوان۔ اَسہِ تہِ چھُنہٕ نصیٖبا کینٛہہ، اَسہِ تہِ چھُنہٕ تیوٗت۔ أسۍ گژھو کربلا، پتہٕ بیٚہمو عرفہٕ، پتہٕ آسہِ امام حسینُن ذٔریعہٕ، پتہٕ آسو أسۍ روزِ عرفہٕ۔ مگر أسۍ بناوو ییٚتی۔ کیٛازِ؟ حضرت زہرا سُنٛد چھُ گرٕ، امام حسینُن چھُ ذِکِر۔ وۄنۍ اگر امام حسینن دعا پوٚر، أسۍ کیازِ روزو پتھ؟ انشاءاللہ، انشاءاللہ، خدا گژھِ توفیق دیُن، امام حسین گژھِ دعا کرُن۔ تہٕ نَیہِ ؤری کرو أسۍ ییٚتہِ دعایہِ عرفہٕ، دعایہِ عرفہٕ۔ أسۍ روزو شٲمِل حال امام حسینس۔ کیٛاہ یِتھ کٔنۍ چھُنہٕ، نہ چھُ مےٚ تگان منٛگُن، نہ چھُ تۄہہِ تگان منٛگُن۔ أسۍ دَپو امام حسین سٕے، یا حسین، ژٕ وَن، أسۍ چھِ آمیٖن کرنس۔ کیٛازِ یہِ حسین منٛگہِ، أسۍ ہٮ۪کو نہٕ منٛگِتھ۔ اَسہِ تَگہِ نہٕ وَنُن امام حسین پٲٹھۍ، پروردگارا، ییٚمۍ ژٕ لوٚبُکھ، تَس کُس روو؟ ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ یہِ وَنہِ حسین، اَسہِ تَگہِ نہٕ وَنُن۔ پروردگارا، ژٕ چھُکھ نا سُہ، ییٚمۍ مےٚ نعمت دِژ؟ پروردگارا، ژٕ چھُکھ نا سُہ، ییٚمۍ مےٚ صحت دیُت؟ پروردگارا، ژٕ چھُکھ نا سُہ، ییٚمۍ مےٚ عافیت دیُت؟ پروردگارا، ژٕ چھُکھ نا سُہ، ییٚمۍ مےٚ سورُے کینٛہہ دیُت؟ پروردگارا، بہٕ چھُس نا سُہ، ییٚمۍ گۄناہ کٔرۍ؟ پروردگارا، بہٕ چھُس نا سُہ، ییٚمۍ ظُلُم کٔرۍ؟ پروردگارا، بہٕ چھُس نا سُہ، ییٚمۍ چٲنۍ وعدٕ پھٕٹرٲے؟ یہِ چھُ امام حسین۔ یہِ کتہِ تگہِ اَسہِ وَنُن؟ یہِ تگہِ نہٕ اَسہِ وَنُن۔ انشاءاللہ، اگر خدایَن توفیق دیُت، یہِ طمع تہِ کڑو، یہِ طمع تہِ کڑو۔ بیٚہمو، یُس آسہِ خۄش لحن، تٔمِس دَپو، "ژٕ پَر، أسۍ بوزوے۔" تصور کرو، أسۍ تہِ چھِ تَتھ ؤریَس منٛز گٔمٕتۍ امام حسینَس سۭتۍ حجس۔ امام حسین چھُ درٛامُت، حتیٰ کہِ اَتھ دُعاہَس منٛز چھُ یہِ تہِ کہِ بعضی وقتن ووٚد شدیٖد امام حسینن، شدیٖدن کوٚرُن گِریہِ، شدیٖدن۔ اوٚش اوسُس وسان ریشہِ مُبارکہٕ پٮ۪ٹھ، تیوٗت اوس ودان۔ اکھ ذلیٖل بندٕ سٕنٛدۍ پٲٹھۍ، أکِس گۄناہ گار بندٕ سٕنٛدۍ پٲٹھۍ اوس امام حسینن دامن پھٲلومُت عرفاتس منٛز خدایہِ سٕنٛدِ بارگاہہِ منٛز۔ خدا تھٲیِن انقلاب اسلامی ایرانس سلامت، خدا رٔچھِن تتھ پرٛٮ۪تھ کُنہِ دُشمن نِشہِ، خدا کٔرِن تمہِ کٮ۪ن دُشمنن نابوٗد۔ سُہ بنیو بٲعث امام حسین گوٚو زِندٕ۔ آز چھِ ایرانس منٛز روزِ عرفہ پرٛٮ۪تھ کُنہِ جایہِ، چاہے سۄ بٔڑ جاے آسہِ، چاہے لۄکٕٹ جاے آسہِ، پرٛٮ۪تھ کُنہِ جایہِ چھُ آسان حسین سُنٛد دعایہِ عرفہ چلان۔ لُکھ چھِ آسان ودان، گۄناہ گار چھِ آسان درٛامٕتۍ سورُے۔ آز أزکہِ دۄہ چھِ سٲری پنُن کارٕبٲری سسٹمٕے بدلاوان۔ تِم چھِ سورُے کار کران 2 بجہِ برونٛٹھ برونٛٹھ۔ کیٛازِ؟ امام حسین چھُ کتہِ تام صدا اسہِ۔ سٲری لۄکٕٹۍ، صغیٖر، کبیٖر، زنو، مردو، پیٖرو، جوان چھِ آسان ژھانڈان نزدیٖک جاے کۄس چھِ، ییٚتنَس دعایہِ عرفہ آسہِ۔ 3 گھنٹن چھِ بیٚہوان امام حسینس سۭتۍ۔ تِمن چھِ ونان، "تُہۍ کیٛازِ نہٕ تھکان؟" دپان، ییٚلہِ عزیٖزِ زہرا کتھ آسہِ کران، یہِ کُس تھکہِ؟ ییٚمہِ ساتہٕ امام حسین خدایس سۭتۍ کتھ آسہِ کران، یہِ کُس بدبخت چھُ یُس تھکہِ؟ أسۍ چھِ دپان، بیٚیہِ تہِ اگر گژھٮ۪س کینٛہہ، سون زُو لٔگنس فدا، أسۍ چھِ أمۍ سٕنٛدِ سۭتۍ آمٕتۍ خدایس نِش۔ تہٕ أمۍ انقلاب اسلامی ایرانن دیُت یہِ کہِ روزِ عرفہ چھُ بہتریٖن دۄہو تہٕ بڑیو دۄہو منٛز یِوان ماننہٕ۔ پرٛٮ۪تھ جایہِ چھُ اہتمام روزِ عرفہ، سٲری چھِ جمع گژھان۔ حقیٖقتاً یُس انسان تتہِ نیٖرِتھ پتہٕ ییٚمیُک تٔمِس احساس گژھان چھُ، مےٚ نہ چھُنہٕ، سُہ چھُ یِمے چیٖز۔ دُعاہُک اہتمام، چاہے سُہ شبِ بۄدوار آسہِ دعایہِ توسل، چاہے شبِ جمعہ آسہِ دعایہِ کُمیل، چاہے روزِ عرفہ۔ روزِ عرفس منٛز چھِ تِم 3 گھنٹن دعا پران۔ واللہ اگر ودنس تھکھ چھُ گژھان۔ تِم تہِ چھِ سٲنی ہی لُکھ، تِم تہِ چھِ سٲنی ہی۔ مگر امام حسین چھُ، انشاءاللہ کوٗشِش کرو أسۍ تہِ کہِ تِم بنے پتہٕ، ییٚلہِ امام حسینُن کلام آسہِ، خداے چھُ نظر کران، خداے چھُ نظر کران۔ یہِ عرفہٕ چھُ ناوس آمُت تھاونہٕ امام حسینس۔ مناجات امام حسین، دعائے امام حسین، زیارت ابا عبداللہ حسین۔ آز چھُ خصوصاً روزِ عرفہ فضیلت بڑیو عملو منٛزٕ اکھ عمل، زیارت کرٕنۍ سید الشہداء۔ یہِ چھُ بڑیو، یتھ أسۍ ونو اصلاً شاید باقیو بڑیو بڑیو عملو کھۄتہٕ چھُ ساروی کھۄتہٕ بٔڑ عمل زیارت امام حسین علیہ السلام۔ روایت چھِ یِتھ کٔنۍ کہِ یُس اکھا روزِ عرفہٕ کربلا گژھِ، امام حسینس زیارت کرِ، تتھ چھِ ثواب 10,000 حجن ہٕنٛدۍ، یِم تٔمۍ کٔرمٕتۍ آسن امام زمانس سۭتۍ۔ یُس اکھا گژھِ روزِ عرفہٕ، کیازِ أزیُک دۄہ چھُ خصوٗصی دۄہ زیارت امام حسین، خصوٗصی دۄہ، خۄدا بہتر زانان کیازِ تھوٚو خۄدایَن پننِس دۄہس سۭتۍ حسین سُنٛد دۄہ۔ نتہٕ چھُ آز یوم اللہ، مگر سۭتی چھُ یوم الحسین۔ کیازِ؟ أسۍ چھِ کران السلام علیک یا ثار اللہ، سلام ٲسۍ نَے ژےٚ اے خوٗنِ خدا۔ خۄداے چھُ امام حسینس سۭتۍ سۭتۍ تھاوان۔ میانیو بندو، عرفہٕ چھُ یوم اللہ میون، مگر ذکرِ حسین گژھِ نہٕ، زٲنۍزیو کِہیٖنۍ چھُنہٕ۔ امام حسین اوس مہمان کعبس، مگر عرفہٕ دیُتہس نہٕ تتہِ کرنہٕ، عرفہٕ دیُتہس نہٕ کرنہٕ۔ خۄداے چھُ دپان، ما دیُتوس تۄہہِ کرنہٕ، ما تھووُن مہمان میون اتنس، بہٕ بناوٕ تِژھ سُنت کہِ لُکھ گژھن جوک در جوک عرفہٕ کربلا، جوک در جوک گژھن عرفہٕ کہِ دۄہ کربلا۔ تاکہِ کیازِ آز چھُ خۄدا کینٛژن جاین نظر کران۔ خۄدایس چھِ مہمان آمٕتۍ عرفس منٛز، یِمن چھِ اُمید خۄداے سٕنٛز، أسۍ چھِ آمٕتۍ گرٕ، مگر خۄداے چھُنہٕ یِمن پٮ۪ٹھ نظر کران۔ خۄداے چھُ گۄڈٕنِچ نظر کران قبرِ امام حسین علیہ السلام۔ خۄداے چھُ گۄڈٕنِچ نظر کران سید الشہداء سٕنٛدِس مقبرس، بیٚیہِ تِمن یِم تتہِ جمع گٔمٕتۍ آسن۔ دپان چھِ ملٲیکو، نۄم گٔے تِم یِم زیارتس چھِ تٔمِس گٔمٕتۍ، ییٚمۍ میون یوم اللہ یتھ ونان چھُو تُہۍ زِندٕ تھوٚو۔ اگر نہٕ حسین آسہِ ہا، عرفہ آسہِ ہا نہٕ۔ اگر نہٕ حسین آسہِ ہا، حج آسہِ ہا نہٕ۔ لذا گۄڈٕنیُک مغفرت، رحمت، برکت چھِ تِمن یِم آز کربلا گٔے۔ خۄدایا، اسہِ تہِ کر تہٕ اکھ دۄہا نصیب۔ خۄدایا، روزِ عرفہٕ کر تہٕ نصیب در تحت قبۂ سید الشہداء۔ انشاءاللہ آسہِ دۄہا کانٛہہ ییٚمہِ دۄہ أسۍ تہِ آسو۔ سُہ تہِ آسہِ دۄہا کانٛہہ ییٚمہِ دۄہ أسۍ آسو، عرفہٕ آسہِ ذریعہ ابا عبداللہ آسہِ۔ اسہِ ترِ نہٕ فکرِ خۄداے سُنٛد عشق، اسہِ ترِ نہٕ فکرِ خۄداے سُنٛد عاشق، یہِ ترِ نہٕ اسہِ فکرِ۔ یہِ ترِ أکسٕے جایہِ فکرِ، تتھ چھِ ونان کربلا۔ یہِ ترِ أکسٕے جایہِ فکرِ۔ ییٚلہِ امام حسینس وٕچھان چھُ، انسانس چھُ عاشق سُنٛد مطلب تران فکرِ۔ ییٚلہِ کارِ امام حسین وٕچھان چھُ، عشقُک مطلب چھُ تران فکرِ۔ ییٚلہِ شہادت امام وٕچھان چھُ، تتہِ نس چھُ تران اوج عشقٕچ فکرِ۔ ییٚمِس سمجھُن چھُ عرفاتٕکۍ راز کیٛاہ چھِ، عرفٕکۍ راز کیٛاہ چھِ، سُہ گژھِ گژھُن سید الشہداء سٕنٛدِس زیارتس۔ پتہٕ گژھِ بِہُن، دَپٮ۪س، یا ابا عبداللہ، مےٚ توٚر نہٕ فکرِ عرفہٕ کیٛاہ گوٚو، مےٚ توٚر نہٕ فکرِ عرفات کیٛاہ گوٚو، مےٚ تار فکرِ۔ امام حسین تاریو فکرِ۔ آز چھِ بہتریٖن مہلت آمٕژ دِنہٕ گۄناہ گارن۔ گۄناہ گارن چھِ مہلت آمٕژ دِنہٕ۔ گۄناہ گارو، ییٚمہِ پتہٕ میلیو نہٕ دۄہ، آز چھُو دۄہ، آز مٔنٛگِو۔ پروردگارا، أسۍ چھِ گۄناہ گار، سون چھُکھ نہٕ بوزٲنی۔ کیٛازِ؟ مےٚ چھُ صاحبِ دۄہ بنوومُت۔ گٔژھِو تُہۍ أمِس نِش، أمِس ؤنِو۔ دٔپِس، یا حسین، استاد وۄتھ خۄداے سٕنٛدِ بارگاہہِ منٛز، أسۍ چھی پتہٕ کنۍ، ژٕ منٛگ، أسۍ کروے آمیٖن۔ امام حسین ترٛایو نہٕ تتہِ تنہا کِہیٖنۍ۔ لذا چھِ زیارت ابا عبداللہ الحسین اکھ عظیٖم تریٖن عبادت یتھ دۄہس منٛز۔ ییٚمِس زیارت أزِچ دۄہٕچ تگہِ پرٕنۍ، پٔرۍزیو۔ ییٚمِس نہٕ تگہِ، زیارت وارث پٔرۍزیو۔ ییٚمِس نہٕ کِہیٖنۍ تگہِ، سُہ گٔژھۍزیو، نظر کٔرۍزیو کربلا کُن۔ السلام علیک یا باب، السلام علیک یا ابن رسول اللہ، السلام علیک ورحمۃ اللہ وبرکاتہ۔ تۄہہِ میلنو تِمے ثواب یِم زیارت عرفات چھُ۔ نا اُمید گٔژھۍزیو نہٕ، امام حسینن ترٛوو نہٕ کٕہٕنۍ۔ مہ دٔپِو نہ حظ، مفٲتی منٛز حظ چھِ یہِ زیارت بٔڑ لیکھِتھ، اَسہِ کَتہِ حظ تَگہِ پَرُن؟ ژھوٚرُے۔ اگر نہٕ عربی تَگیو، کٲشِر پٲٹھۍ ؤنۍزیوس۔ آگہٕ سانہِ، سٲنۍ چھے سلام، سٲنۍ چھے سلام۔ تٔمِس نِش واتہِ۔ سُہ وَنیو تۄہہِ، میٛانیو شِیو، تۄہہِ کوٚروس بہٕ آز یاد۔ آز چھِ لُکھ سَمیمٕتۍ خۄدایَس یاد کَرنہِ۔ بہٕ غریٖب تہِ پیوٚوُس یاد، بہٕ مظلوٗم تہِ کوٚروس یاد۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرو تُہۍ خۄدایَس نِش یاد، بہٕ کَرو تُہۍ خۄدایَس نِش یاد۔ یہِ چھِ عظیٖم عبادت۔ یعنی بُزرگان یِم چھِ، تِمو یُس تھوٚومُت چھُ کہِ روزِ عرفہ گژھِ ذِکرِ حسین کَرٕنۍ، روزِ عرفہ گژھِ، حتیٰ کہ اگر دعایہِ عرفہٕ پٔرِو، یُتھ نہٕ ژھوٚرُے دعایہِ عرفہٕ پٔرِو۔ ژھوٚرُے دعایہِ عرفہٕ لگہِ نہٕ کُنہِ۔ ییٚمہِ ساتہٕ دعایہِ عرفہٕ پران ٲسِو، یاد ٲسۍزیو کران مظلوٗمیت امام حسین۔ یہِ چھِ روِش بُزرگن ہٕنٛز۔ تُہۍ لٲگِو پرُن گۄڈٕ پٮ۪ٹھٕ تا ٲخرس تام، اتھ چھُنہٕ فٲیدٕ کٕہٕنۍ۔ تُہۍ پٔرِو، سۭتۍ سۭتۍ کٔرۍزیون یاد حسین۔ اگر کٲنٛسہِ نوحہ چھُ یاد، نوحہ پٔرۍزیو۔ اگر کٲنٛسہِ مرثی چھو یاد، مرثی پٔرۍزیو۔ مُصیٖبت أمِس غریٖب سٕنٛدۍ کٔرۍزیو یاد۔ أمۍ سٕنٛدِ برکت کریو خۄدا قبوٗل۔ أمۍ سٕنٛدِ برکت کریو خۄدا قبوٗل۔ لہذا یہِ دۄہ چھُ آز امام حسینُن دۄہ۔ یہِ چھُ آز امام۔ أسۍ تہِ چھِ آمٕتۍ اَمے اُمیدٕ یور کہِ أسۍ چھِ گۄناہ گار آمٕتۍ خۄداے سٕنٛدِ بارگاہہِ منٛز۔ یومِ عرفُک دۄہ، بُتھ چھُ تھوٚومُت امام حسین، بُتھ چھُ تھوٚومُت امام حسین۔ یا ابا عبداللہ، آز چھُ روزِ عرفہٕ۔ أسۍ چھِ ذلیٖل، اَسہِ چھِ وعدٕ ژےٚ سۭتۍ واریاہ کٔرمٕتۍ، وعدس کُنے کٔر نہٕ وفٲیی۔ مگر خۄدایَن تہِ ووٚن آزٕ، یُس میانہِ بارگاہہِ منٛز یِیہِ، اَتھٕ زٕ تُلہِ، بہٕ بخشس۔ أسۍ چھِ آمٕتۍ چانہِ توسطہٕ، چانہِ توسلہٕ۔ ژےٚ سۭتۍ تہِ چھِ کٔرمٕژ وعدٕ خلٲفی، مگر آز چھُ بخشنُک دۄہ۔ ژٕ بخش، خۄدایَس وَن نۄمن بخش۔ شایدٕے خۄدا سانٮ۪ن گۄنہَن گُزران کرِ۔ تہٕ اُمید چھِ انشاءاللہ، انشاءاللہ، نا اُمید کرِ نہٕ امام حسین۔ کیازِ امام حسین چھُنہٕ کُنُے زوٚنُے یِوان، امام حسین چھُنہٕ کُنُے زوٚنُے یِوان۔ ییٚلہِ اَسہِ ییٚتنَس مجلس کٔر، ییٚلہِ اَسہِ ییٚتنَس روزِ عرفٕچ مجلس کٔر، امام حسینس وٲژ خبر، چٲنۍ یِم عاشق چھِ کتہِ تام جمع گٔمٕتۍ، نمو چھُ گرن نار دیُتمُت، یِم چھِ درٛامٕتۍ۔ یِمن چھِ آز پٮ۪ٹھ بیٛاکھ کتھا زیٚوِ پٮ۪ٹھ، دپان أزکہِ پٮ۪ٹھ گوٚو حسین سٕنٛدۍ دۄہ شروٗع۔ یِمو چھُ ترٛوومُت، یِم چھِ درٛامٕتۍ۔ آز چھِ یِم جمع گٔمٕتۍ أکِس جایہِ۔ یا ابا عبداللہ، نظرا دِہکھ نا؟ یِمن گۄناہ گارن کُن نظرا کرہکھ نا؟ خۄدایے چانٮ۪ن زوارن کُن گۄڈنِچ نظر کران چھُ، نۄمن تہِ کرکھ نا کانٛہہ نظر؟ قطعاً ونہِ امام حسین، بہٕ چھُس نہٕ ترٛاوان کٲنٛسہِ، بٕے یوت کیازِ؟ بہٕ انکھ سٲری سۭتۍ۔ بہٕ انن دٮ۪د فاطمہ زہرا سۭتۍ۔ بہٕ انن بیٚنہِ دٮ۪د جناب زینب سۭتۍ۔ بہٕ ونہٕ تِمن، دپس، دٮ۪د، ژےٚ گٔیے نا ملالہٕ؟ میون حسین ترٛووُکھ تنہا۔ ولہٕ وٕچھ، وٕچھ کم چھِ بیٖٹھمٕتۍ۔ میونُے دعا، میٲنی ذِکِر، میونُے مُصیٖبت، یِمن چھُنہٕ امہِ وغٲر کِہیٖنۍ۔ بہٕ ونہٕ بیٚنہِ دٮ۪دِ، ولہٕ وٕچھ، ییٚلہِ کربلا درٛایکھ، پوٚت پوٚت ٲسٕکھ نظر دِوان۔ دپان ٲسی، زینب، پتھ کُن کیازِ؟ دپان ٲسا، مُسافِر بوے چھُم، کیٛاہ پتہ کانٛہہ کرِ سا دفن کِنہٕ نہ۔ زینب وٕچھ، آز گوٚو یوٗت کال، نمو ترٛووُس نہٕ بہٕ، نمو ترٛووُس نہٕ۔ امام حسین یی، دپٮ۪کھ، بہٕ کرو دعا نمن غریٖبن خٲطرٕ، نمن گۄناہ گارن خٲطرٕ، تُہۍ کٔرۍزیوکھ آمیٖن۔ انشاءاللہ أسۍ آسو تتھ دعاہس منٛز شٲمِل۔ عزادارو، امام حسین چھُنہٕ کٲنٛسہِ ترٛاوان، کٲنٛسہِ نہٕ ترٛاوان۔ روزِ عرفہ تہِ سۭتۍ سۭتۍ روزان۔ بس یا ابا عبداللہ، نٔو خبرا چھا آز کینٛہہ؟ آز چھا نٔو خبرا کینٛہہ؟ دپہِ، آ، آز چھےٚ۔ بہٕ کیازِ تھووُس خۄداین سۭتۍ؟ بہٕ کیازِ تھووُس خۄداین سۭتۍ؟ تۄہہِ کیٛاہ بوٗزوٗ؟ بس یا ابا عبداللہ، اسہِ بوٗز حٲج گٔے جمع عرفاتس منٛز۔ کرُن کیٛاہ چھُکھ؟ یِم چھِ گژھان آمادٕ حج کرنہٕ خٲطرٕ۔ صحیح بوٗزوٗ۔ بہٕ درٛاس امہِ کعبہٕ اوٗنٹھۍ مے واپس۔ یا ابا عبداللہ، کوٚت درٛاکھ؟ حج کرنہِ۔ بہٕ درٛاس یِتھ کٔنۍ تُہۍ درٛایِو، تُہۍ گٔیِو عرفات، بہٕ درٛاس کربلا۔ یا ابا عبداللہ، کرُن کیٛاہ اوسُے؟ حج کرُن۔ خوب، حج پتہٕ، حجس منٛز کیٛاہ چھُو کران؟ کیٛازِ، کتنس چھُو خۄداے بُلاوان؟ یا ابا عبداللہ، ییٚلہِ أسۍ مناہس منٛز بیٚہوان چھِ، رمی جمرات کران چھِ، تقصیٖر کران چھِ، حلق کران چھِ، ذبح کران چھِ، پتہٕ چھِ أسۍ اژان کربلا۔ امام حسین وۄنۍ دِیِو میٲنِس کربلاہس کُن نظر۔ تُہۍ وٕچھِو برابر چھا یی گژھان کِنہٕ نہ۔ امام حسینس چھُ اژُن کربلا۔ امام حسینس چھُ اژُن کربلا۔ ووت ثعلبیہ۔ یا شراف۔ نفرا آس، السلام علیک یا ابن رسول اللہ۔ علیک السلام ورحمۃ اللہ۔ کتہِ پٮ۪ٹھ آکھ؟ کتہِ پٮ۪ٹھ آکھ؟ یا ابا عبداللہ، بہٕ آس کوفہٕ پٮ۪ٹھ۔ بہٕ آس کوفہٕ پٮ۪ٹھ۔ امام حسینس چھُ گژھُن کربلا۔ امام حسینس چھُ حج حقیقی کرُن۔ حج حقیقی گژھِ نہٕ تیٖتِس کالس، امام حسین ہیٚکہِ نہٕ کربلا تیٖتِس کالس أژِتھ، ییٖتِس کالس نہٕ مناہس منٛز قربٲنی گژھِ۔ ییٖتِس کالس نہٕ مناہس منٛز قربٲنی گژھِ، امام حسین اژِ نہٕ حرم۔ کیٛاہ دٔلیٖلا کوفہٕ کُن؟ کوفٕچ کیٛاہ خبرا؟ یا ابا عبداللہ، خبر چھنہٕ صحیح کینٛہہ، خبر چھنہٕ اصل کینٛہہ، خبر چھنہٕ خۄش آیند کینٛہہ۔ یا ابا عبداللہ، یوکُن پٔکِو نا، بہٕ ونہٕ یوکُن۔ کیٛازِ ییٚتہِ نَس چھُو اہلِ حرم، ییٚتہِ نَس چھُو اہلِ بیت۔ یِم ییٚلہِ بوزن، یِم کرن بے تابی۔ امام حسین نیران۔ کیٛاہ چھُ؟ خبر کیٛاہ چھِ؟ یا ابا عبداللہ، سفیرا اوس وۄنۍ سوٗزمُت کوفہٕ۔ یا ابن رسول اللہ، جان میون فدا۔ سفیرا اوسُن سوٗزمُت کوفہٕ۔ آ، سوٗزُم۔ نامہٕ ووت، دپان 18,000 چھِ بیعت کٔرمٕژ۔ نامس چھُ لیکھِتھ، یا حسین، جلدی یہِ، جلدی یہِ۔ بہٕ چھُس نیران تُکنُے۔ یا ابا عبداللہ، کوٚت چھُکھ نیران؟ کیٛازِ؟ ژےٚ بوٗزُتھ نا؟ یا ابا عبداللہ، بوٗزُتھ نا؟ صُبحٲے کٔرٕس 12,000 بیعت۔ 12,000 نفر ٲسِس سۭتۍ۔ شام تام سمییِس 18,000 نفر۔ یا ابا عبداللہ، تمام تبلیغ کوٚرُن، لُکھ آیِس، جمع گٔیِس، مجبوٗر کوٚرُکھ، دوٚپہس، مسلم، ژٕ لیکھ آگس سٲنِس امام حسینس۔ دپُس، اسہِ چھُنہٕ وۄنۍ تیوٗت تاب کینٛہہ، أسۍ چھِ یژھان أسۍ کروے زیارت، أسۍ چھِ یژھان علی مرتضیٰ وٕچھُن، أسۍ چھِ یژھان رسول خدا وٕچھُن، أسۍ چھِ یژھان یہِ اسہِ غلطی گٔمژٕ چھِ تتھ معٲفی منٛگٕنۍ، أسۍ چھِ یژھان۔ پتہٕ کیٛاہ گوٚو؟ پتہٕ کیٛاہ گوٚو؟ یا ابا عبداللہ، مہ پرٛژھ، مہ پرٛژھ، مہ پرٛژھ۔ ساروِیو کٔرٕس بے وفٲیی۔ یا ابا عبداللہ، ییٚلہِ کوفچہِ مسجد ژاو، کوفٕچ مسجد ٲس بٔرِتھ۔ ییٚلہِ واپس درٛاو، وتھ ہاوُن وول اوسُس نہٕ کٕہٕنۍ۔ أمِس غریٖبس، أمِس مظلوٗمس کانٛہہ اوس نہٕ یُس ونہِ ہس، غریٖبہٕ، ژےٚ ما چھی ییٚتہِ گرٕ؟ وَلہٕ اَژ سون گرٕ۔ ژےٚ ما چھی ییٚتہِ کانٛہہ رِشتہٕ دار؟ وَلہٕ أسۍ دِموے راتس پناہ۔ دٔچھِنۍ دِژٕن نظر، کٕہٕنۍ اوسُس نہٕ۔ کھووُر دِژٕن نظر، کٕہٕنۍ اوسُس نہٕ۔ پتہٕ ووت أکِس جایہِ، بیوٗٹھ تھٔکِتھ، لوٗسِتھ۔ اَتہِ درٛایہِ بُڈٕ زنانہٕ اکھ۔ دوٚپنس، جوان، کیٛاہ دٔلیٖل؟ دوٚپنس، بہٕ چھُس تشنہٕ، مےٚ چھِ ترٛیش لٔجمٕژ۔ یہِ ژایہِ اندر، آب اوٚنُن، أمۍ چیوٚو۔ دوٚپنس، خۄدا دِیِنَے جزایہِ خیر۔ چوتھٕ سیراب گوکھٕ، دوٚپنس، آ، وۄنۍ کیٛازِ چھُکھ ییٚتنَس بِہِتھ؟ وۄتھ گژھ گرٕ، وۄتھ گژھ گرٕ۔ دَپان، دَپان، پیٖرِ زَن، مےٚ کریوکھ دعوت، بہٕ چھَس دعوت کٔرِتھ یور اوٚنمُت، مگر وۄنۍ ترٛووہَس، بہٕ چھُس غریٖب، مےٚ چھُنہٕ کینٛہہ۔ یہِ وَنان چھَس، ژٕ کُس چھُکھ؟ ناو وَن، چھُکھ کُس؟ دَپان، بہٕ چھُس مسلم ابن عقیل۔ یہِ لایان چپات بُتھِس، دَپان چھَس، ترٛووہَکھٕ، ترٛووہَکھٕ؟ آ، مےٚ درٛاو نہٕ سۭتۍ کٕہٕنۍ وۄنۍ۔ بہٕ دِمَے گَرِ جاے، مگر مےٚ چھی اَکھ اولادِ نافلکہ، بہٕ چھَس کھۄژان۔ یا ابا عبداللہ، أمِس دِتُکھ دھوکہٕ، چٲنِس أمِس سفیٖرَس دِتُکھ دھوکہٕ۔ صُبحن آیِس اَتھ گَرَس منٛز، پتہٕ آیِس، گیراو کوٚرہَس، ووٚلُکھ، جنگ کوٚرُن جانانہٕ پٲٹھۍ، اما دھوکہٕ سان روٚٹُکھ، دھوکہٕ سان روٚٹُکھ۔ امام حسین ودان، یہِ رٲوی ونان، امام حسین ودان۔ پتہٕ نیوٗکھ قصرِ ابن زیادس منٛز۔ یا ابا عبداللہ، استدلال کٔرِن، استدلال کٔرِن۔ چٲنۍ نہضت واتنٲوٕن توٚتام، چٲنۍ نہضت واتنٲوٕن، اما اوٚش اوس ہاران، ودان اوس۔ ابن زیادن دِتُس طعنہٕ، مردن چھُنہٕ شوٗبان ودُن۔ ژےٚ اگر یتھ اُمتس اتحاد پھُٹرووُتھ، وۄنۍ کیازِ چھُکھ ودان؟ یا موت وُچھتھن نزدیٖک، وۄنۍ چھُکھ ودان؟ دوٚپنس، ہتا ابن زیاد، ولد الزنا، بہٕ نہ چھُس نہٕ پننِس پانس ودان کینٛہہ، مےٚ نہ چھنہٕ پنٕنۍ فکر کینٛہہ۔ کیازِ؟ ییٚمہِ ساتہٕ مکہٕ منٛز امام حسینن کوٚڑ، دوٚپنکھ، مسلم، ژٕ نیر، ژےٚ چھے بٔڑ اکھ ماموٗریتھا اکھ۔ پتہٕ روٚٹُن نالہٕ متہِ، اوس ودان۔ دوٚپُس، مسلم، خۄداے سٕنٛدِس قضاہس پٮ۪ٹھ روٗزِ رٲضی۔ خۄدایَن چھُ یوٚژھمُت، ژٕ تہِ گژھکھ شہیٖد، بہٕ تہِ گژھٕ شہیٖد۔ انشاءاللہ دۄشوے گژھو شہیٖد، پتہٕ سمکھو انشاءاللہ۔ مسلمس توٚر فکرِ دلیٖل کیٛاہ چھِ، مےٚ نہ چھُنہٕ واپس یُن کینٛہہ، مےٚ چھُنہٕ وۄنۍ واپس یُن کینٛہہ۔ دوٚپنس، بہٕ نہ چھُس نہٕ پانس ودان، مےٚ چھُ خط لیوٚکھمُت عزیزِ زہراہس، فاطمہ زہرا سٕنٛدِس فرزندس۔ مےٚ چھُ خط لیوٚکھمُت علی مرتضیٰ سٕنٛدِس فرزندس۔ مےٚ چھُ تتھ منٛز لیوٚکھمُت، یا حسین، کوفٕکۍ چھِنہٕ تِم یِم امیر المومنینس نِش ٲسۍ، یِم چھی بدلیمٕتۍ، یِمو کٔرٕے بیعت ولہٕ۔ سُہ چھُ پکان اہل عیال ہٮ۪تھ۔ تٔمِس ہا چھِ فاطمہ زہرا سٕنٛزٕ کورِ سۭتۍ، تٔمِس ہا چھُ پنُن عیال سۭتۍ، مگر کوفٕکۍ درٛاے یِم بے وفا۔ کوفکیو کوٚرُم نہٕ وفا کینٛہہ۔ بہٕ چھُس سونٛچان، اگر امام حسین یور آو، تٔمِس رٹنم یِم کوفٕکۍ مارن۔ بہٕ چھُس أتھۍ ودان۔ دوٚپنس، سُہ تہِ مارن، ژٕ تہِ مارکھ۔ مسلم ونان، مےٚ چھنہٕ مرنس باک کینٛہہ، مگر فقط یُتُے چھُم دِلس کہِ امام حسین آو میٲنِس وننس پٮ۪ٹھ کوفہٕ، میٲنِس وننس۔ بہٕ چھُس یژھٲنی بہٕ گژھٕ بدتریٖن انسان سٕنٛدِ اتھٕ مرُن۔ یا ابا عبداللہ، واریاہ پانہٕ ؤنۍ بحث و مباحثہٕ گوکھ، واریاہ گوکھ۔ ابن زیادس کھوٚت شرارت، دوٚپنس، ژٕ کرتھ بہٕ أزۍ قتل۔ پتہٕ کھولُکھ حضرت مسلم بامس پٮ۪ٹھ۔ یا ابا عبداللہ، پتہٕ کھولُکھ، سر کوٚرہس جدا، یہِ بدن دِتُکھ دٲرِتھ پتھر۔ امام حسین بیوٗٹھ پتھر، انا للہ و انا الیہ راجعون۔ مسلم، درٛاکھٕ، درٛاکھٕ، سُہ دُنیا ٲسۍ تۄہہِ مُبارک۔ وۄنۍ ژےٚ پتہٕ یتھ دُنیاہس منٛز چھنہٕ کانٛہہ مزہ زِندٕ روزنس۔ یہِ اوس امام حسین، ییٚلہِ أمِس خبر أنِکھ۔ أسۍ چھِ آز أمۍ سٕے سفیٖرس آمٕتۍ ودنہٕ۔ مگر بہٕ کرٕ کینٛہہ کلمہٕ عرض۔ یہِ سفیٖر گژھِ آسُن مثلِ امام، مثلِ امام۔ یہِ سفیٖر ییٚلہِ گوٚو، مظلوٗم گوٚو، امام حسین مظلوٗم اوس۔ یہِ سفیٖر ییٚلہِ گوٚو، گرِ دِژٕس نہٕ جاے کٲنٛسہِ۔ امام حسینس کربلا منٛز دِژہس جاے، گرِ دِژٕکھ نہٕ جاے کٲنٛسہِ۔ ییٚلہِ یہِ سفیٖر درٛاو، دٔچھِنۍ اوس نظر دِوان، کٕہٕنۍ اوسُس نہٕ۔ کھووُر اوس نظر دِوان، کٕہٕنۍ اوسُس نہٕ۔ ییٚلہِ امام حسین ظہرِ عاشورہ درٛاو، دٔچھِنۍ اوس نظر دِوان، کٕہٕنۍ اوسُس نہٕ۔ کھووُر اوس نظر دِوان، کٕہٕنۍ اوسُس نہٕ۔ سفیٖر کوٚرُکھ قتل، سفیٖر کوٚرُکھ قتل۔ سر کوٚرہس جدا، أمۍ سٕنٛدِس آغس سر کوٚرہس جدا۔ حالا اکھ کلمہٕ کرٕ بہٕ منٛزٕ عرض۔ یہِ سفیٖر ییٚلہِ خبر امام حسینس وٲژ، کۭژاہ شباہت مسلمس جناب امام حسینس سۭتۍ۔ ییٚلہِ یہِ ووت، امام حسین آو یہِ خبر ہٮ۪تھ اندر، یہِ ژاو خیمس منٛز۔ اتہِ آیہِ مسلم سٕنٛدۍ شُرۍ۔ شیخ عباس قمی علیہ الرحمہ والرضوان منتہی الآمالس منٛز لیکھان، دپان، ییٚلہِ امام حسین اندر خیمس منٛز ژاو، مسلمس ٲس کوٗر 13 ؤرِش۔ ییٚلہِ امام حسینس نظر پیٚیہِ مسلم سٕنٛزِ کورِ کُن، امام حسین چھُ زار زار ودان۔ امام حسین چھُ زار۔ امام حسین رٔٹ کوٗر، اتھ سرس پٮ۪ٹھ تھوونس اتھٕ، چھُس نوٲزش کران۔ یِم چھِ اہل بیت، یِمن چھِ پرورش گٔمٕژ، یِمن چھُ اشارٕ وٕچھسٕے تران فکرِ کیٛاہ دٔلیٖل چھِ۔ یہِ پھیٖر أمِس کُن، آگہٕ میانہِ، یِتھ کٔنۍ چھِنہٕ چون عادت، چھُنہٕ بچہِ یِتھ کٔنۍ نوٲزش کرنس کینٛہہ۔ یِتھ کٔنۍ ژٕ مےٚ وٕنکٮ۪س نوٲزش کران چھِ، یِتھ کٔنۍ چھِ یتیٖمن کران۔ چچہِ بابہٕ، بہٕ گٔیسہٕ یتیٖم؟ 13 ؤرِش کوٗر امام حسینس ونان، بہٕ گٔیسہٕ یتیٖم؟ امام حسین کیٛاہ ونہِ؟ دَپٮ۪س، کوٗر، ژٕ گٔیکھ نہٕ یتیٖم۔ مسلم گوٚو، مسلم گوٚو۔ أمۍ ووٚد، دوٚپنَس، وَد مہٕ، مےٚ چھِ جِگرَس پارٕ پارٕ گژھان، چانہِ وَدنہٕ سۭتۍ چھُم جِگرَس پارٕ پارٕ گژھان۔ ژٕ مہٕ بَر غم، مسلم گوٚو شہیٖد، بہٕ چھُسَے ژےٚ مول۔ امام حسین وَنان أمِس 13 ؤرِش کورِ، کوٗرِ، ژٕ مہٕ وَد، ژٕ مہٕ دَپ بہٕ گٔیَس یتیٖم، حسین چھُ زِندَے، بہٕ چھُسَے مول، اکبر چھی بوے، اکبر چھی بوے، زینب چھے موج۔ ژٕ مہٕ بَر غم، ژٕ گٔیَکھ نہٕ یتیٖم۔ یا ابا عبداللہ، کاش آسہِ ہا کانٛہہ یُس چانٮ۪ن یتیٖمن وَنہِ ہا، یُس یہِ کلام چانٮ۪ن یتیٖمن وَنہِ ہا، وَنہِ ہا، تُہۍ مہٕ بٔرِو غم۔ امام حسین گوٚو شہیٖد، تُہۍ مہٕ بٔرِو غم۔ أسۍ چھِو تۄہہِ مٲلۍ، أسۍ چھِو تۄہہِ اولاد، تُہۍ مہٕ بٔرِو غم۔ البتہ امام حسین کیٛاہ کران؟ نالہٕ متہِ رٹان أمِس مسلم سٕنٛزِ کورِ۔ امام حسینن کورٮ۪ن چپاتہٕ لایان۔ امام حسین مسلمنہِ کورِ اتھٕ ڈالان۔ امام حسینن کورٮ۪ن ژادر نِوان۔ کانٛہہ اوس نا مسلمانا یُس ونہِ ہا یِم ہا چھِ یتیٖم؟ کانٛہہ اوس نا مسلمانا یُس ونہِ یِمن ہا چھُ مٲلۍ سُنٛد بدن ہُہ کیٛاہ؟ کانٛہہ اوس نا مسلمانا یُس ونہِ یِم ہا چھِ ترٛٮ۪ن دۄہن ہٕنٛدۍ تشنہٕ، یِمن ہا چھُ صبح پٮ۪ٹھ شام تام تاراج گوٚمُت، یِمن ہا چھِکھ بٲے مٲرمٕتۍ، یِمن چھِ گبر مٲرمٕتۍ، یِمن چھِکھ مٲلۍ مٲرمٕتۍ، تہ یِم ہا چھِ یتیٖم، یِمن کٔرۍتو نوٲزش۔ کٲنٛسہِ نہٕ، کٲنٛسہِ نہٕ۔ امام حسینن رٔٹ مسلم سٕنٛز کوٗر سیٖنس سۭتۍ۔ أمۍ وُچھ نہٕ مسلم سُنٛد بدن، أمِس چھَنہٕ پتہ مسلم سٕنٛدِس بدنس کیٛاہ گوٚو۔ البتہ امام حسینن تہِ ووٚن نہٕ کینٛہہ۔ أمۍ ووٚن أمِس، کوٗرۍ، چٲنِس مٲلِس آو سر جُدا کرنہٕ۔ کوٗرۍ، چٲنِس مٲلۍ سُنٛد بدن آو پُشتہِ بام پٮ۪ٹھٕ بۄن لاینہٕ۔ کوٗرۍ، چٲنِس مٲلۍ سٕنٛدِس بدنس آیہِ رز کرنہٕ۔ سُہ آو کوفہٕ کٮ۪ن بازرن منٛز پھِرناونہٕ۔ کِہیٖنۍ ووٚننس نہٕ، کِہیٖنۍ۔ مگر امامن ووٚد۔ کیٛازِ؟ اگر یہِ پرٛژھٮ۪م مول کِتھ کٔنۍ مورہم، بہٕ کِتھ کٔنۍ وَنَس؟ یا ابا عبداللہ، ژےٚ تہِ آسَے کورِ، ژےٚ تہِ ٲسی یتیٖم۔ تِمن یی ہا کانٛہہ، دَپہِ ہاکھ، ؤلِو أسۍ ہاوو تۄہہِ بابُن بدن، مگر چٲنِس بدنس ما ٲس صوٗرتھا کانٛہہ؟ پتہٕ کانٛہہ مُسلمانا وۄتھِ ہا، عبا تُلہِ ہا، سُہ ترٛایہِ ہا اَتھ چھۄکہٕ لد بدنس پٮ۪ٹھ۔ پتہٕ دَپہِ ہا یتیٖمن، ؤلِو، یہِ کیٛاہ چھُو بابہٕ سُنٛد بدن؟ مگر یہِ ما ووٚن کٲنٛسہِ، یہِ ما کوٚر کٲنٛسہِ؟ البتہ کٔڑِکھ، رز کٔرِتھ کٔڑِکھ، أنِکھ قتل گاہ کُن۔ کُس؟ جناب رقیہ، جناب سکینہ، جناب زینب۔ آے، کٲنٛسہِ پرزنوو نہٕ۔ زینبن چھِ فریاد دِتمٕتۍ، آیا یہِ چھا میٲنِس بٲے سُنٛد بدن؟ یہِ چھا میٲنِس بٲے سُنٛد بدن؟ یہِ چھا میٲنِس بٲے سُنٛد بدن؟ جناب سکینن یا جناب رقیہن، تٔمۍ چھُ ووٚنمُت، پۄپھٕ دٔدی، یہِ کٔمۍ سُنٛد بدنا چھُ پیوٚمُت؟ یہِ کُس مُسافِر ہیوٗ شوٚنٛگمُت؟ یہِ کٔمۍ سٕنٛدِس بدنس پارٕ پارٕ گوٚمُت؟ نس کوٗرۍ پرزناوان چھہن نا؟ ژےٚ چھی نا پرزناوان چھِ؟ نہ، أمِس نَے چھُنہٕ سرٕے، أمِس نَے گُلی، أمِس نَے کِہیٖنۍ۔ یہِ چھُ پارٕ پارٕ گٔژھِتھ پیوٚمُت۔ دوٚپنَس، کوٗر، یہِ چھُ چون بابہٕ سید الشہداء۔ یہِ چھُ چون بابہٕ سید الشہداء۔ پۄپھٕ دٔدۍ، أمۍ سٕنٛدِس بدنس کیٛاہ کوٚرمُت یہِ؟ کوٗرۍ وٕچھان چھکھ نا؟ کوٗرۍ، ییٚمہِ ساتہٕ جناب رقیہ وٲژمٕژ آسہِ یا جناب سکینہ وٲژمٕژ آسہِ، خدا بہتر زانان، یِمن ما آسہِ تھر رٔٹمٕژ فاطمہ زہرا، یِمن ما آسہِ برونٛٹھ کنہِ آمُت رسول خدا۔ کوٗرۍ ژھۄپہٕ کٔرِو، مگر یِم کیٛاہ برونٛٹھ کنہِ؟ اکھ بدنا پارٕ پارٕ گٔژھِتھ، اکھ بدنا سر از قفا جدا گٔژھِتھ۔ مسلم سٕنٛز کوٗر ودان بدن وٕچھُن۔ جناب رقیہ، جناب سکینہ، ییٚلہِ وٲژ قتل گاہ، پۄپھے، یہِ چھا سون بابہٕ؟ یہِ غریٖب سُنٛد بدن چھا بابہٕ سُنٛد بدن؟ اتھ کیٛاہ گوٚمُت؟ اتھ کیٛاہ گوٚمُت؟ اتھ بیان کران جناب زینب۔ بٔڈِ بابا، ژٕ چھُکھٕ وٕچھان یتھ بدنس کُن؟ مےٚ دپیو بہٕ کرٕ ہا میوٗٹھ، اتھ نا واللہ جایی، بہٕ تراوٕ ہا لبہٕ مُبارک، یِم تراوٕ ہا میوٗٹھ کرٕ ہا۔ اتھ آمٕتۍ تیٖر، اتھ آمٕتۍ کان، اتھ آمٕژ شمشیر۔ بٔڈِ بابا، بہٕ چھُسن تُلان، بہٕ کرٕ ہا نالہٕ موٚت یتھ بدنس، یتھ چاک چاک بدنس کرٕ ہا نالہٕ موٚت۔ بٔڈِ بابا، بہٕ چھُسن یہِ سرٕ کہِ طرفہٕ تُلان، یہِ چھُ پٮ۪وان پایہِ کہِ طرفہٕ پتھر۔ بٔڈِ بابا، بہٕ چھُسن پایہِ طرفہٕ تُلان، یہِ چھُ پٮ۪وان سرٕ طرفہٕ پتھر۔ کوٗرۍ، اتھ بدنس پیش کیٛاہ آو؟ بٔڈِ بابا، أسۍ ٲسۍ خیمہٕ گاہس منٛز، تتھ دٔدمٕتٮ۪ن خیمن منٛز۔ بہٕ ٲسٕس یِمن یتیٖمن سۭتۍ۔ ییٚلہِ مےٚ آلو بوٗز عمر سعد سُنٛد، ایا حسین گوٚوا؟ دوٚپہس، ابن سعد، خۄدا بیہنے، موج چٲنۍ بیہنے دۄکھس، اسہِ نا تھوو نہٕ پرٕ کینٛہہ۔ دوٚپنکھ، نہ، ہو کیٛاہ چھُ وُنہِ اتھِ یِوان؟ کٔمۍ سُنٛد بدن؟ عزیز زہرا سُنٛد بدن۔ کٔمۍ سُنٛد بدن؟ علی مرتضیٰ سٕنٛدِس فرزند سُنٛد بدن۔ دوٚپہس، ابن سعد، کفن چھُسا کرُن کِنہٕ دفن چھُ کرُن؟ امام حسین کیٛاہ کرِ؟ امام حسین کیٛاہ ونہِ؟ میانیو شیعو، تۄہہِ چھو پتہ مےٚ کوٚرُکھ سرٕے یوت جُدا۔ میانیو شیعو، تۄہہِ چھو خبر مےٚ کٔرِکھ گُلی یوت جُدا۔ میانیو شیعو، تۄہہِ چھو پتہ میٲنِس بدنس کوٚرُکھ پارٕ پارٕ۔ نہ، یُتُے یوت نہٕ کینٛہہ، بلکہِ سر از قفا جُدا کٔرِتھ، یِم گُلۍ جُدا کٔرِتھ، یہِ بدن تیٖرو، نیزو، کانو سۭتۍ پارٕ پارٕ کٔرِتھ، یتھ بدنس تمام جامہٕ لوٗٹہٕ نِتھ، 10 حرام زادو لٲگۍ تازٕ نال گُرٮ۪ن۔ یِم کوکُن گٔے؟ یِم کوکُن گٔے؟ واے، امام حسینُن بدن کوٚرُکھ گُرۍ سُمن تل پامال۔ یاد پوونم کمہِ حالہٕ، کمہِ حالہٕ گُرۍ نال لٲگِتھ تل۔ سبحان اللہ۔ پروردگار، اَسہِ تہِ کر نصیٖب کربلا واتُن۔ سٲری ترٛاوو نَرِ فاطمہ زہرا ہٕنٛز فریادی۔ کیٛاہ دوٚپنکھ؟ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرجنا وفرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر زمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق ابا عبداللہ الحسین، یتھ روزِ عرفس منٛز یُس پننٮ۪ن خاص بندن عطا کوٚرُتھ، تمہِ منٛز کر اسہِ بوٚڑ نصیب عطا۔ خداوندا، سون توبہٕ کر قبول۔ خداوندا، سٲنۍ جمیع حاجات کر روا۔ خداوندا، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ الہی پروردگارا، بحق محمد و آل محمد، یِم مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت چھُ، تِمن کر شفاء کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، عذاب قبر دِ نجات۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول۔ اسہِ کر با تعزیداران و شیعان ابا عبداللہ مشہور۔ خداوندا، مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، مسلمانن کر نصرت و فتح عطا۔ خداوندا، فلسطین، کشمیر، میانمار، افغانستان، یمن، بحرین ہٕنٛدٮ۪ن مظلومن کر نصرت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن نیٖتھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھ، تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، ذوی الحقوق، اساتید، آیات عظام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد